لقد كان لكم فيهم أسوة حسنة لمن كان يرجو الله واليوم الآخر بيشك تملوك رندر چو يعني إبراهيم عليه السلام تينين تابعن اندر تونج خاطر رت نمونة يملوك اعتقاد چه تاوان خدايا سبرونت كون واتنوك بيقامتوك دو قائم سبدنوك ومن يتولى فإن الله هو الغني الحميد يس شخص جمي حكم نشيرو گردني كاري تسواتي پانس تمك زرر كاجي الله تعالى چو بنياز تس چنو پروا كون چيزوك تس من سري كمالا جمع آسنو مخشوسو سزاواري حمد سنا تس چن ضرورت مخلوقن هند عبادت چ ام پت چو الله تعالى مسلمان هند تسلي خطر بطور بشارت اك پیشنگوئي فرماوان اس الله ان يجعل بينكم وبين الذين عاديتم منهم موده کی کچن کی عجائب کہ اللہ تعالی کیا کہی توہی منز بے تیمن لوکن منز ایمن سی توہی مذہبی دشمنی چھ دوستی تو محبت کو سلسلہ قائم تین مسلمان سبدن پت کیا تیمن یلی اللہ تعالی مشرف بشرف اسلام سبدن توفیق دی دشمنی روز نہ کنی والله قدير چون خدایش نش کی دور کیازی تس چھ پرت چیزس پٹ بڑ قدرت چنانچہ فتح مک دوہ سپد واریہ لوک پنی خوشی سیت مسلمان واللہ غفور الرحیم از تان ہرگاہ کن شخصس اتندر خطا گومت چھو تو ون چھو سو تم خطا نشی توب کران اللہ تعالی چھو تسنج حق سٹا مغفرت کرون سٹا رحم کرون لا ينهاكم الله عن الذين لم يقاتلوكم في الدين ولم يخرجوكم من دياركم ان تبروهم وتقسطوا اليهم الله تعالى چون توہی منع کران تمن لوکن سیت احسان ت انصاف کرنو یمون دین کس معاملہ سندر توہ سیت لڑائی کر بے یمون توہی گرو مز نبر کڈو تمن سیت احسان ت انصاف برتاو کرن چ جائز ان الله يحب المقسطين بيشك الله تعالى چو انصافك برتاو كارونين محبت تاوان تا پسند كران انما ينهاكم الله عن الذين قاتلوكم في الدين واخرجوا من دياركم وظاهروا على اخراجكم ان تولوهم البت الله تعالى چو صرف منع كران تمن كفرن سي دوسي لاغ نشي يموت واسي دين سب جنگ كرمتاسي بي يموت واسي پنيو گرمز نبر كدو بیٚیہِ یِمو تُہنٛدِس گرو منٛز کڑنس مدد کوٚرمُت آسہِ وَمَن يَتَوَلَّهُمْ فَأُولَٰئِكَ هُمُ الظَّالِمُونَ وۄنۍ لوٗکھ تِمن کٲفرن سۭتۍ دوستی لاگن تِم چھِ سخت گۄناہ گار تہٕ ظٲلِم یا أَيُّهَا الَّذِينَ آمَنُوا إِذَا جَاءَكُمُ الْمُؤْمِنَاتُ مُهَاجِرَاتٍ فَامْتَحِنُوهُنَّ أي بائی مانو یل تہ نش بائی مان زنان دار الحرب پٹھ ہجرت کرت واتان آسن تو یسو تمن واقعی مسلمان آسنک امتحان کران اللہ عالم بی ایمانہن تہند حقیقی بائی مان آسنک پور علم چھ خدای سی یوت فین علم تموہن مومناتن فلا ترجوہن الی الکفار پس ہرگر تہ امتحان کرت معلوم سپد تہند بائی مان آسن پس مہ سوزوک تم واپس کافرن کن کیاز لا ہن حل لہم ولا ہم یحلون لہن نہ تم زنان حلال تمن کافرن ہند خاطر نہ تم مرد حلال تمن کافرن زنان ہند خاطر واتو ہم مان فقو ات صورت سندر یس مہر وغیرہ تمو کافرو تمن زنان پٹھ خرچ کوٚرمت آسہ سہ کریو تہ تمن ادا ولا جناح علیکم ان تنکہوہن اذا آتیتموہن اجورہن تہ چھن کانہہ گناہ تمن زنانن سۭتۍ نکاح کرنس اندر یل تہ حسب قاعدہ تمن مہر دیو ولا تمسکو بعصم الکوافر اے مسلمانو تہ مہ تھٲیو کافر زنانن سۭتۍ تعلقات باقی کیاز یم زنانہ تہنز دار الحربس اندر روز کفر کسی حالس پیٹھ تہندی مسلمان سپدن سۭتۍ دارالاسلامس کن ہجرت کرنہٕ سۭتۍ چھُن سُہ نکاح تہنٛد وۄنۍ روٗد نہٕ باقٕے تہنٛد کانٛہہ تعلق تِمن زنانن سۭتۍ وسلو مان فختم ول یسلو مان فقو اتھ صورتس اندر یُس رقم تۄہہِ تِمن زنانن ہٕنٛدِس مہرس اندر خرٕچ کوٚرمُت آسوٕ سُہ مٔنگِو تُہۍ تِمن کٲفرن نِشہِ یِتھے پٲٹھۍ یہِ تِمو خرٕچ کوٚرمُت آسہِ سُہ مٔنگِن تِم تۄہہِ نِشہِ ذالکم
حکم اللہ یحکم بینکم واللہ علیم حکیم یہ کینسا بیان آو کرنے چھ خدای سند حکم ات کریو تعمیل سما بود برق اتھی مناسب فیصلہ تہ مز کران اللہ تعالیٰ سٹھا زانن وول سٹھا حکمت وول تمی علم حکمت موجب چھ احکام مقرر فرماوان وَإِن فَاتَكُمْ شَيْءٌ مِنْ أَزْوَاجِكُمْ إِلَى الْكُفَّارِ بِهَرْغَتْ وَهِي أَزْدَسْ غَسَن تُنْزَ زَنَانَ تُنْزَو زَنَانَ وَنْدْرَ كَهْ زَنَانَ سَوَي وَاتِ كَفْرًا نِشِ تَمْبَتْ سَبْجِنُ سَ تُوَهِي دَسْتِيَاب نَسَبْجِ تُوَهِي تُهُنْد مَهَرْ وَغَيْرُ وُسُول يُسْ تُوَهِي تَسْبِتْ خَرِچَ آشُو كُرْمُتْ فَعَاقَبْتُمْ تَوْپَتِي تُوَهِي تِمَنْ كَفْرًا سُوِي جَنْگ كَرْنُكْ مَوْقُ تَوْپَتْ كَرِيُو تُوِي تِمَنْ نِشْ مَالِ غَنِيمَتْ وُسُول فَآتُوا الَّذِينَ ذَهَبَتْ أَزْوَاجُهُمْ مِثْلَ مَا أَنْفَقُوا پس دیو تُوِي تِمَنْ مُسَلْمَانًا إِنْ زَنَانَ أَزْدَسْ گَي تَمْ مَالِ غَنِيمَتْ پَتْ تُوت رَقَمْ يُوت تِمَنْ خَرْج گُومُتْ آسِ تِمَنْ زَنَانَ پَتْ وَاتَّقُوا اللَّهَ الَّذِي أَنْتُمْ بِهِ مُؤْمِنُونَ بِي خُوچُوا تَسْ خُدَايَسْ يَسْ تُوَي پَسْ كَرْمُسْ چَوْ تَنْجَنْ حُكْمَنْ أَنْدَرْ مُتْرَيُوا كُنِ قِسْمْ خَلَلْ ام پتہ چلو تعالیٰ نبی کریم صلی اللہ علیہ وسلم خطاب کرت فرماوان یا ایوہ النبی اذا جاک المومنات یبایعنک اے پیغمبر یلی مسلمان زنان تہ نش یم غرض خطر حاصل سپدن کہ تم کیا کرن تہ سچ بیعت یمن کتن پٹ الا ان لا یشرکن باللہ شیئن ولا یسرقن ولا یزنین ولا یقتلن اولادهن کہ شریک ٹھہراون تم معبود برحقس کانہ چیزا بیٚیہِ کَرن نہٕ ژوٗر بیٚیہِ کَرن نہٕ فِسق و فجوٗر یعنی زِنا تہٕ بدکٲری بیٚیہِ مارن نہٕ پنٛنٮ۪ن اولادن وَلا یتیٖن بِبُہتانٮ۪ن یفتریٖن ہوٗ بین عیدی ہِن نہ وارجُلہِ ہِن بیٚیہِ ٹھہراوَن نہٕ اَپُز اولاد یُس بنومُت آسہِ تِمو پنٛنٮ۪ن اَتھن تہٕ کھۄرن منٛز باغ یعنی بچہٕ آسٮ۪کھ حٲصِل کوٚرمُت فِسق و فجوٗر کٔرِتھ بیٚیہِ سُنٛد سُے لاگن خاوندس کُن یا بیٚیِس زنانہِ ہُنٛد اولاد انن فند فریب کٔرِتھ سُے لاگن پانس کُن حدیث شریفس منٛز چھُ کہِ یُس بے سند بچہٕ لاگہِ پانس کُن یا یُس پانس پنٕنِس مٲلِس ورٲے لاگہِ پنُن پان بیٚیِس شخصس کُن تس پٮ۪ٹھ چھُ جنت حرام ولا یاسینک فی معروف بیٚیہِ کرن نہٕ تُہنٛز نافرمٲنی تہٕ مُخالفت شرعہ کِس کُنہِ حُکمس اندر اتھ منٛز آیہِ سٲری احکام شریعت پس ہرگاہ تِم زنانہٕ یِمن شرطن قبول کرن یِمن ہُنٛد اعتقاد شرط ایمان چھُ یِمن پٮ۪ٹھ پابندی سان عمل کرٕنۍ شرط کمالی ایمان چھُ فبایا ہن وستغفر لہن اللہ تیٚلہِ کرنٲیوکھ تِم زنانہٕ بیعت بیٚیہِ منٛگِو تِہنٛدِ خٲطرٕ اللہ تعالیٰ ہس مغفرت ان اللہ غفور الرحیم بے شک اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کرُن سٮ۪ٹھاہ رحم کرُن یعنی ییٚلہِ تِم زنانہٕ یِم احکام زانن پٔزۍ تہٕ واجِب العمل تیٚلہِ زٲنِوُکھ تِم زنانہٕ مُسلمان یِہوے گوٚو بیعتُک آیہِ کٔریٖم نبی کریٖم صلی اللہ علیہ وسلم نِش ییٚلہِ کانٛہہ زنانہٕ بیعت کرنہٕ خٲطرٕ حٲضِر سپدان ٲس تس ٲسۍ أتھۍ مضموٗنس پٮ۪ٹھ اقرار کرناوان بیعت کرنہٕ وِزِ اوس نہٕ کٲنٛسہِ زنانہِ ہُنٛد اتھٕ لگان تِہنٛدِس زستِم وارکس سۭتۍ ییٚمہِ برونٛٹھ آیاتِ کریٖمن منٛز فرمو اللہ تعالیٰ ہن ممانات مطلق کٲفرن سۭتۍ دوستی ہُنٛد تعلق تھاونہٕ نِش امہِ پتہٕ چھُ فرماوان ممانات یہودن سۭتۍ دوستی ہُنٛد تعلق تھاونہٕ نِش یا ایھا الذین آمنوا لا تتولوا قوما غضب اللہ علیہم قد یئسوا من الآخرۃ کما یئس الکفار من اصحاب القبور ای بھائی مانو تِمن لوٗکن سۭتۍ تِم تھٲیِو دوستی ہُنٛد تعلق یِمن پٮ۪ٹھ اللہ تعالیٰ ہن غضب فرمو یعنی یہود یِمن ہِنٛز کثرت مدینہ منورس منٛز ٲس تِم چھِ ٲخرت کہِ ثواب و خیر نِش نا اُمید تہٕ مایوٗس یِتھ پٲٹھۍ کٲفِر یِم قبرن اندر دفن چھِ کرنہٕ آمٕتۍ چھِ ٲخرت کہِ ثواب نِش مایوٗس تہٕ نا اُمید کیازِ قبرن اندر وٲتِتھ چھُ کٲفرن عالمِ ٲخرتُک معاینہٕ سپدان یقیٖن چھُکھ سپدان کہِ سانہِ خٲطرٕ نجات کانٛہہ صوٗرتہ چھنہٕ یِتھے پٲٹھۍ اوس یہوٗدن پوٗرٕ یقیٖن کہِ حضرت محمد صلی اللہ علیہ وسلم چھِ بے شک پیغمبر آخر الزمان مگر دیٖدو دٲنِس تہٕ ٲسۍ انکار کران لِہاظہ چھِ یہوٗدن تہٕ کٲفرن ہٕنٛز حالت نجات نہ بننس اندر کُنی